توے ووٚن شیخ نور الدینن، وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی۔ بیٚیہِ ووٚنُن سحرس نہ وۄتھن وٲلِس، تٔمِس ووٚنُن، صبح پھوٚل تہٕ رات گٔے ادا، اتہِ کَو بیوٗٹھُکھ راد دِتھ۔ ییٚتہِ پرن حنفی مسجد اندر، یِمن کٔرِن اللہ تعالیٰ پنٕنۍ رحمت عطا، حنفی باین، یِمن کٔرِن پنُن فضل عطا، یِمن کٔرِن پنٕنۍ تائید و نصرت عطا، یِمن اہل حدیث باین تہِ کٔرِن اللہ تعالیٰ پنٕنۍ تائید و نصرت عطا۔ ہُتہِ پرن حنفی مسجد اندر، ییٚتہِ پرن اہل حدیث مسجد اندر، دۄشوے وُزناون أمِس شۄنٛگن وٲلِس، الصلاة خیر من النوم۔ ہے بسترس منٛز بیہنہٕ والیا، نمازٕے چھے بہتر۔ کمہِ کھۄتہٕ؟ نندرِ کھۄتہٕ۔ اگر نہٕ یہِ بیدار گوٚو، أمِس چھُ شیخ ونان، دپان چھُس، اتہِ کَو بیوٗٹھُکھ رادا دِتھ۔ ژےٚ چھے امہِ پتہٕ تہِ کھۄر وہراونُک میلان طاقت؟ ژٕ چھُکھا امہِ پتہٕ تہِ لیف کھالان ہیوٚر ہیوٚر؟ ژٕ چھُکھا امہِ پتہٕ تہِ ژادر کھالان ہیوٚر ہیوٚر؟ ژٕ چھُکھا امہِ پتہٕ تہِ کمل کھالان ہیوٚر ہیوٚر؟ ژٕ چھُکھا امہِ پتہٕ تہِ لرِ پھِرُن دِوان؟ ژےٚ چھُے رۄب ونان، وۄنۍ شوٗبہِ نہٕ بسترس منٛز کینٛہہ، وۄنۍ گوٚو پنُن پان کرُن۔ تتجافى جنوبهم عن المضاجع يدعون ربهم خوفا وطمعا۔ یِم میٲنۍ، تِم چھِ سحرس وقتس پنٕنۍ کروٹ کران پننیو بسترو نِش الگ، پنٕنۍ لڑ کران پننیو بسترو نِش الگ۔ تِم چھِ یِوان میٲنِس گرس اندر، يدعون ربهم خوفا وطمعا۔ تِمن چھِ پننٮ۪ن 30، 40، 50، 20 ؤرین ہٕنٛدۍ گۄناہ یِوان سحرس برونٛہہ کُن۔ تِم چھِ خوف سان لایان رب العالمین سٕنٛدِ دربار ناد۔ تِم چھِ وۄمید سان رب العالمینس کران زارٕ پار۔ مےٚ چھُے 20 ؤرین، 30 ؤرین، 40 ؤرین، 15 ؤرین گوٚمُت غلط، مگر مےٚ چھِ وۄمید چٲنۍ رحمت چھِ میانیو گۄناہو کھۄتہٕ وسیع۔ بہٕ چھُس سحرس لایان ناد، میانٮ۪ن گۄناہن کر مغفرت عرشہِ والیا۔ از کر یتھ جماعتس مغفرت۔ آمین یا رب العالمین۔ ژےٚ باغ دِلُک پھۄلی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ ژےٚ تار لگی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ ژےٚ باغ دِلُک پھۄلی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ پہرس نہ دۄن پہرن مگر ترٛٮ۪ن پہرن۔ پہرس نہ دۄن پہرن مگر ترٛٮ۪ن پہرن۔ سحرس ؤتھِتھ سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ سحرس ؤتھِتھ سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ ژےٚ باغ دِلُک پھۄلی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ رۄب سٕنٛدِس ناوس سۭتۍ جُڑِتھ تسُنٛدُے ناو۔ رۄب سٕنٛدِس ناوس سۭتۍ جُڑِتھ تسُنٛدُے ناو۔ رۄب رٲضۍ گژھی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ رۄب رٲضۍ گژھی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے، ژےٚ تار لگی۔ سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ آو ییٚلہِ حُکمِ الٰہ، خۄش گٔے مومن باللہ۔ آو ییٚلہِ حُکمِ الٰہ، خۄش گٔے مومن باللہ۔ احزاب پٔرِو، سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ احزاب پٔرِو، سوز ڈٔلۍ دروٗدن ہٕنٛزٕے، ژےٚ باغ دِلُک پھٔلی۔ سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ راتھ دۄہ أتھۍ منٛز کٔرِو، چھُکھے سٲیِل مٔنٛگِو۔ راتھ دۄہ أتھۍ منٛز کٔرِو، چھُکھے سٲیِل مٔنٛگِو۔ دعا قبوٗل گژھی، سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ دعا قبوٗل گژھی، سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ مشتاق چھُکھ در اسیٖر، درود ین زامشی۔ مشتاق چھُکھ در اسیٖر، درود ین زامشی۔ آزٲدی بنی، سوز ڈٔلۍ درودن ہٕنٛزٕے۔ آزٲدی بنی، سوز ڈٔلۍ درودن ہٕنٛزٕے۔ ژےٚ باغ دِلُک پھلی، سوز ڈٔلۍ درودن ہٕنٛزٕے۔ ژےٚ تار لگی، سوز ڈٔلۍ درودن ہٕنٛزٕے۔ حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق، زیبا تہٕ شایع۔ درود و رحمت، درود و عظمت، درود و برکات ٲسِن محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس ذاتِ اقدس و اطہرس پٮ۪ٹھ۔ اللہ تعالیٰ ہن کٔرۍ أسۍ جامع اہل الحدیث لارم گنجی پورہس اندر وٕنکیٚنس بعد نماز عصر مجلس نکاحس منٛز جمع۔ گۄڈٕ منٛگو أسۍ دعا، اللہ تعالیٰ کٔرِن عالمہٕ چٮ۪ن کورٮ۪ن سان، ییٚمِس میانہِ انشا کورِ تہِ ڈٮ۪کہٕ پوٗرٮ۪ر عطا، عالمہٕ کٮ۪ن گُلن سان، ییٚمِس میٲنِس فیضان گوٚبرس تہِ رٲچھ تہٕ حفاظت، ییٚمہِ گامہٕ کٮ۪ن بیمارن کٔرِن شفا، ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن تہِ کٔرِن شفا، یِم گوٚبٕرۍ پٔرِتھ لیکھِتھ بے روزگار، یِمن کٔرِن رُت روزگار عطا، بیٚیہِ کٔرِن اللہ سٔہلٲبی صورتحال نِش ییٚتہِ اور اسہِ نجات عطا، مُضِر موسمہٕ نِش دِیِن، فصلٕکۍ نۄقصان نِش دِیِن، جٲنی نۄقصان نِش دِیِن اسہِ نجات پروردگار۔ یِمن تُجارن، دُکاندارن، بزنس مینن یتھ روٗد پینس پٮ۪ٹھ مختصر صورتحال سٔہلٲبی نظرِ یِنہٕ پتہٕ نۄقصان نظرِ آو، تِمن کٔرِن تمِچ بھرپٲیی پننہِ تایید و نصرت سۭتۍ پروردگار۔ تِمن کٔرِن پنُن غیبی مدد عطا پروردگار۔ آمین۔ ترٛےٚ نۄقطہٕ چھِ ییٚمہِ مجلس ہٕنٛدِ خٲطرٕ۔ گۄڈٕنیُک نۄقطہٕ، أسۍ چھِ مسجد شریفس منٛز، یہِ چھُ اَسہِ انعام۔ کیازِ؟ احب البلاد الی اللہ مساجدها۔ تمام جایو منٛز چھِ پسندیدٕ جاے رۄبس نِش، سۄ گٔے مسجد یا مساجد۔ ییٚتھس ییٚتھس مسجد، تِم جایہِ چھِ ساروی کھۄتہٕ محبوب جایہِ بیان کرنہٕ آمٕژ۔ یُتھ اتھ جایہِ منٛز ژھوٚرُے تہِ بیٚہہِ، تٔمِس چھُ اجر و ثواب۔ وۄنۍ ییٚلہِ نمازِ پتہٕ ذکر و اذکارس منٛز یا دعوت و تبلیغس اندر یا درسس اندر بیٚہہِ مسلمان، أمۍ سٕنٛدِ خٲطرٕ چھِ اللہ تعالیٰ ہن فرشتہٕ آسان مقرر کٔرمٕتۍ۔ ممکن چھُ مےٚ آسہِ کٲنٛسہِ ووٚنمُت یور یِنہٕ پتہٕ دعا کٔرزِ، مگر بہٕ چھُس بشر آسنہٕ کِنۍ گۄناہ گار۔ فرشتہٕ چھِ معصوم عن الخطا، تِم چھِ کران دعا۔ یِم مسجد منٛز نمازِ پتہٕ بیہن چھِ ذکر و اذکارس منٛز، درسس منٛز، وعظ و تبلیغس منٛز، تِمن چھِ کران فرشتہٕ دعا۔ گۄڈٕنیُک دعا چھِس کران، اللہم اغفر لہ۔ پروردگارا، یِم اتھ منٛز 10، 15، 20، 100، 200، 300، 400 بِہِتھ، یِمن سارنٕے ہٕنٛدِ خٲطرٕ چھِ أسۍ منٛگان، یِمن کر مغفرتس اندر جاے۔ کٔرِن از اللہ تعالیٰ ژےٚ تہِ مےٚ تہِ مغفرت۔ آمین۔ وارحمہ، بیٚیہِ کر یِمن پننہِ رحمتُک نزول۔ کٔرِن یِمن دۄشوٕنی خاندانن تہٕ یتھ جماعتس پننہِ رحمتُک نزول۔ آمین۔ گوٚو اکھ یہِ انعام۔ دوٚیِم انعام، اسہِ پٔر نمازِ عصر باجماعت۔ ییٚلہِ أسۍ سورہ بقرہ چھِ پران، رۄبن ووٚن، حافظوا علی الصلوات، میانیو بندو، نمازن کٔرِو حفاظت، نمازن کٔرِو، وصلاۃ الوسطیٰ، بیٚیہِ کٔرِو مٔنٛزمہِ نمازِ حفاظت، وقوموا للہ قانتین، بیٚیہِ گٔژھِو قیام کران، کھڑا کٔرِو پنُن پان پیش فرما بردار لُکن منٛز۔ اللہ تعالیٰ ہن ووٚن سارنٕے نمازن کٔرِو رٲچھ، مگر کٔرزیو مٔنٛزمہِ نمازِ تہِ۔ مٔنٛزمہِ نمازِ کیازِ؟ مٔنٛزِم نماز گٔے، گۄڈٕ گٔیس ہورٕ فجر تہٕ ظہر، ییٚمہِ پتہٕ گٔیس مغرب تہٕ مٔنٛزِم نماز کۄس گٔے وۄنۍ؟ عصر نماز، دِگر نماز۔ اتھ کیازِ چھِ ییٖژاہ اہمیت؟ امہِ ساتہٕ چھُ فرشتن ہٕنٛز ڈیوٹی بدلان۔ یِم دۄہلہِ ہٕنٛدۍ فرشتہٕ، تِم چھِ نیران واپس۔ یِم روتلہِ ہٕنٛدۍ فرشتہٕ، تِم چھِ سنبھالان پنٕنۍ ڈیوٹی تہٕ پنٕنۍ ذمہٕ دٲری۔ یِم وۄنۍ دۄہلہِ ہٕنٛدۍ فرشتہٕ چھِ نیران واپس، یِمن چھُ پرژھان رۄب۔ تِم درٛایہِ، اسہِ پوٚر عصر، تِم درٛایہِ واپس، تِم وٲتۍ پیش پروردگار۔ تِمن ما چھِ ٹرانسپورٹٕچ ضروٗرت؟ چھکھا؟ تِمن چھِ اللہ تعالیٰ ہن دیُتمُت طاقت، تِم چھِ برٛنزِس منٛز ہٮ۪کان ہتہٕ بوٚد میٖل سفر طے کٔرِتھ۔ تِم وٲتۍ پیش پروردگار۔ کوٚت وٲتۍ؟ گۄڈٕنِکِس آسمانس، دوٚیمِس، ترٛیٚیمِس، ژوٗرمِس، پٲنٛژمِس، شیٚیمِس، سٔتمِس، پتہٕ سدرۃ المنتہیٰ، پتہٕ عرش مجیدس تام۔ اگر انسان ہے پکُن، تٔمِس لگن زمین پٮ۪ٹھ گۄڈٕنِکِس آسمانس تام کنٹینیوسلی 500 ؤری۔ کۭتیاہ؟ یِم درٛایہِ عصر پٔرِتھ اور یِم کوٚت وٲتۍ؟ پیش پروردگار۔ یِمن کوٗتاہ وقت چھُ لگان، تتہِ چھُنہٕ ہٲیِتھ وقت کینٛہہ، مگر واتان چھِ یِم پیش پروردگار۔ یِمن چھُ رۄب پرژھان، کمن؟ یِمن فرشتن، یِم عصر وقتن درٛایہِ تہٕ وٲتۍ پیش پروردگار۔ کیف ترکتم عبادی؟ ییٚلہِ تُہۍ لارم گنج پوٗر جامع اہل حدیث منٛز درٛایوٕ، باقٕے جایو درٛایوٕ، ؤنِو تۄہہِ کتھ حالتس منٛز ترٛٲیوٕ میٲنۍ بندٕ؟ تِم کیٛاہ ٲسۍ تمہِ ساتہٕ کران؟ یِم چھِ ونان، آتیناہم وہم یصلون وترکناہم وہم یصلون۔ رۄبہ، أسۍ آیہِ فجر وقتن، تِم ٲسۍ تمہِ ساتہٕ تہِ نمازِ اندر۔ أسۍ درٛایہِ عصر وقتن، تِم ٲسۍ تمہِ ساتہٕ تہِ نمازن اندر۔ کیٛاہ توٚر فکرِ؟ واز بوزُن چھُ سہل، فکرِ ترُن چھُ سخ۔ امیُک مطلب گوٚو، یُس فجرس آسہِ حٲضِر، تٔمۍ سُنٛد چھُ رپورٹ کھسان۔ یُس عصرس آسہِ مسجد منٛز حٲضِر، تٔمۍ سُنٛد چھُ رپورٹ واتان پیش پروردگار۔ رۄبا، یِم لٔبۍ اَسہِ یِنہٕ وِزِ تہِ نمازِ گُزار، نیرنہٕ وِزِ تہِ نمازِ گُزار۔ یُس فجرس اوس شۄنٛگِتھ، یُس عصرس اوس غیر حاضر، تٔمۍ سُنٛد کیٛاہ رپورٹ کھسہِ؟ تۄہہِ چھو پانس پتہٕے، تٔمۍ سُنٛد رپورٹ کھسہِ۔ یِم ٲسۍ یِنہٕ وِزِ تہِ غیر حاضر، یِم ٲسۍ نیرنہٕ وِزِ تہِ غیر حاضر۔ یِم فجرن حٲضِر، تِہُنٛد رپورٹ کھسان نمازن اندر۔ یِم عصرس حٲضِر، تِہُنٛد رپورٹ کھسان نمازن اندر۔ توے ووٚن شیخ نور الدین، سٲری پٔرِو رحمت اللہ، رحمت اللہ علیہ، دوٚپُن، وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی۔ ییٚلہِ وقتس پٮ۪ٹھ پرکھ نماز، رپورٹ کھسی ہیوٚر، پروردگار، یِم لٔبۍ اَسہِ نمازِ گُزارن اندر، یِنہٕ وِزِ تہِ تہٕ نیرنہٕ وِزِ تہِ۔ اگر ژیٖرۍ پٔرٕتھ، تٔمۍ سُنٛد کیٛاہ کھسہِ رپورٹ، تہِ چھُنہٕ تتہِ ہٲیِتھ کینٛہہ۔ یُس جماعتس منٛز آسہِ حٲضِر، تٔمۍ سُنٛدُے رپورٹ چھُ کھسان نمازن اندر۔ یُس پتہٕ دپہِ، ولہٕ وۄنۍ پرٕ بہٕ 6 بجہِ، وۄنۍ پرٕ بہٕ 6:30، وۄنۍ پرٕ بہٕ فجر پتہٕ آفتاب کھٔسِتھ، تٔمۍ سُنٛد کیٛاہ رپورٹ چھُ کھسان، تہِ چھُ اللہ تعالیٰ ہٕے بہتر زانان۔ تہٕ شیخن کٔر امچی تشریح رحمت اللہ علیہ۔ وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی۔ بے وقت نماز چھے مذاق تہٕ خندو، بے وقت نماز چھے شرمندگی۔ اوے چھِ لیکھان میقات الصلاتس، اکثر چھِ میقات الصلاتن یہِ آسان لیکھِتھ، سورہ نساء آیت، "ان الصلاة كانت علی المؤمنین کتابا موقوتا۔" قرآن پرن والیو، واز بوزن والیو، قرآنُک شرح پرن والیو، بے شک چھو نماز مومنن پٮ۪ٹھ وقت مقررس پٮ۪ٹھ فرض۔ یُس وقتس پٮ۪ٹھ پرِ نماز، تٔمی ہو پنُن پان فرما بردار۔ ییٚمۍ وقت ڈٔلِتھ پٔر نماز، تٔمِس ووٚن سورہ ماعونس اندر رۄبن۔ کیٛاہ ووٚنُن؟ فویل للمصلین۔ پس ٲسِن وٲل، پس ٲسِن وٲل کمن؟ نمازن۔ نمازن گوٚژھا وٲل آسُن؟ وٲلس کیٛاہ چھُ معنی؟ تبٲہی۔ وٲلس کیٛاہ چھُ معنی؟ تبٲہی، بربٲدی، خرٲبی۔ پس ٲسِن خرٲبی نمازن۔ قرآنس چھُ انسان سنان، پتہٕ چھُ دپان، نمازن کیازِ خرٲبی؟ دپان، الذین هم عن صلاتهم ساہون۔ تِمن نمازن خرٲبی، یِم پننہِ نمازِ نِش بے خبر۔ تِم کم گٔے؟ یِم نہٕ وقتس پٮ۪ٹھ چھِ نماز پران۔ نماز چھِ پران، اکھ گوٚو ترٛاوُن۔ مےٚ کُن تھٲیزیو خیال، نکاح تہِ ونہٕ بہٕ۔ اکھ گٔے نماز ترٛاوٕنۍ، تٔمِس چھُنہٕ اسلامس سۭتۍ تعلقٕے۔ ادٕ چھُس عبدالرحمان ناو، ادٕ چھُس فاطمہ ناو، ادٕ چھُس مشتاق احمد ناو، ادٕ چھُس عبدالحمید ناو، ادٕ چھُس شبیر صٲب ناو، ادٕ چھُس بیٚیہِ کانٛہہ ناو۔ اگر نماز ترٛاون وول اوس، تٔمِس ووٚن حدیثس منٛز رسول برحق صلی اللہ علیہ وسلم ہن، بین العبد والکفر والشرک ترک الصلاۃ۔ میٲنِس بندس تہٕ کٲفرس تہٕ مشرکس چھِ فرق کران کس؟ نماز۔ کیٛاہ توٚر فکرِ؟ یُس نہٕ نماز پرن وول، تٔمِس چھُ خطرٕ سُہ واتہِ کفرس تہِ، تٔمِس چھُ خطرٕ تٔمِس لیکھِ مشرکن منٛز پروردگار۔ اکھ لیکھٮ۪س مشرکن منٛز، بیٚیہِ چھُس خطرٕ سُہ کوٚت واتہِ؟ کفرس۔ سُہ کوٚت واتہِ؟ کفرس تام۔ وۄنۍ یِم نماز پرن، اللہ تعالیٰ تھٲیِن أسۍ نماز پرن والٮ۪ن منٛز۔ مگر تتہِ چھُ ہٲیِتھ، اقیموا الصلاۃ، نماز کٔرِو قٲیِم۔ نماز قٲیِم کرٕنۍ گٔے وقتس پٮ۪ٹھ پٔرۍزیو نماز۔ نماز قٲیِم کرٕنۍ گٔے تِموٕے آدابو پٔرۍزیو نماز، تِموٕے اصوٗلو پٔرۍزیو نماز، یِم ہیٚچھنٲے نمازِ ہٕنٛدۍ معلم جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ یِم نماز پرن، مگر پرن وقت ڈٔلِتھ، تِمن چھِ خرٲبی، کیازِ تِم چھِنہٕ وقتُک تھاوان خیال۔ توے ووٚن شیخ نور الدینن، وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی۔ بیٚیہِ ووٚنُن سحرس نہ وۄتھن وٲلِس۔ تٔمِس ووٚنُن، صبح پھوٚل تہٕ رات گٔے ادا، اتہِ کَو بیوٗٹھُکھ رادا دِتھ۔ ییٚتہِ پرن حنفی مسجد اندر، یِمن کٔرِن اللہ تعالیٰ پنٕنۍ رحمت عطا، حنفی باین، یِمن کٔرِن پنُن فضل عطا، یِمن کٔرِن پنٕنۍ تائید و نصرت عطا، یِمن اہل حدیث باین تہِ کٔرِن اللہ تعالیٰ پنٕنۍ تائید و نصرت عطا۔ ہُتہِ پرن حنفی مسجد اندر، ییٚتہِ پرن اہل حدیث مسجد اندر، دۄشوے وُزناون أمِس شۄنٛگن وٲلِس، الصلاة خیر من النوم۔ ہے بسترس منٛز بیہنہٕ والیا، نمازٕے چھے بہتر۔ کمہِ کھۄتہٕ؟ نندرِ کھۄتہٕ۔ اگر نہٕ یہِ بیدار گوٚو، أمِس چھُ شیخ ونان، دپان چھُس، اتہِ کَو بیوٗٹھُکھ رادا دِتھ۔ ژےٚ چھے امہِ پتہٕ تہِ کھۄر وہراونُک میلان طاقت؟ ژٕ چھُکھا امہِ پتہٕ تہِ لیف کھالان ہیوٚر ہیوٚر؟ ژٕ چھُکھا امہِ پتہٕ تہِ ژادر کھالان ہیوٚر ہیوٚر؟ ژٕ چھُکھا امہِ پتہٕ تہِ کمل کھالان ہیوٚر ہیوٚر؟ ژٕ چھُکھا امہِ پتہٕ تہِ لرِ پھِرُن دِوان؟ ژےٚ چھُے رۄب ونان، وۄنۍ شوٗبہِ نہٕ بسترس منٛز کینٛہہ، وۄنۍ گوٚو پنُن پان کرُن۔ تتجافى جنوبهم عن المضاجع يدعون ربهم خوفا وطمعا۔ یِم میٲنۍ، تِم چھِ سحرس وقتس پنٕنۍ کروٹ کران پننیو بسترو نِش الگ، پنٕنۍ لر کران پننیو بسترو نِش الگ۔ تِم چھِ یِوان میٲنِس گرس اندر، يدعون ربهم خوفا وطمعا۔ تِمن چھِ پننٮ۪ن 30، 40، 50، 20 ؤرین ہٕنٛدۍ گۄناہ یِوان سحرس برونٛہہ کُن۔ تِم چھِ خوف سان لایان رب العالمین سٕنٛدۍ دربار ناد۔ تِم چھِ وۄمید سان رب العالمینس کران زارٕ پار۔ مےٚ چھُے 20 ؤرین، 30 ؤرین، 40 ؤرین، 15 ؤرین گوٚمُت غلط، مگر مےٚ چھِ وۄمید چٲنۍ رحمت چھِ میانیو گۄناہو کھۄتہٕ وسیع۔ بہٕ سی سحرس لایان ناد، میانٮ۪ن گۄناہن کر مغفرت عرشہِ والیا۔ از کر یتھ جماعتس مغفرت۔ آمین یا رب العالمین۔ وقت گژھِ ژیر، نتہٕ کرٕ ہا بہٕ نمازِ پٮ۪ٹھ بیٚیہِ۔ دوٚیِم، اسہِ کوٚر اللہ تعالیٰ ہن عصر نماز باجماعت پرنُک توفیق۔ کٔژ نعمتہٕ گٔے؟ زٕ۔ گۄڈٕنِچ نعمت، أسۍ کتہِ چھِ؟ مسجد منٛز۔ دوٚیِم نعمت، اسہِ کیٛاہ پٔر باجماعت؟ عصر نماز۔ ترٛیٚیِم نعمت، أسۍ چھِ مجلس نکاحس منٛز۔ کتھ منٛز؟ مجلس نکاحس منٛز۔ یہِ کیازِ ووٚن مےٚ نعمت؟ تِمو فرمو سنن نسائی کہِ حوالہٕ، حبب الی من الدنیا۔ میانیو امتیو، مےٚ چھُو دُنیا منٛز کٔژ تام چیٖز ٹٲٹھۍ۔ ؤلِو بہٕ ونہو تِمو ٹاٹھیو چیٖزو منٛز اکھ چیٖز از۔ تِمو ووٚن ترٛےٚ اتھ حدیثس منٛز، بیٚین جاین ؤنِکھ بیٚیہِ چیٖز۔ سنن نسائی کِس حدیثس منٛز ووٚنُکھ، مےٚ چھُو تُہنٛدِ ییٚمہِ دُنیا منٛز ترٛےٚ چیٖز ٹٲٹھۍ۔ گۄڈٕنیُک چیٖز النساء، مےٚ چھُو نکاح ٹوٹھ، مےٚ چھو گرٕ واجِنۍ ٹٲٹھ، مےٚ چھُ لایف پارٹنر ٹوٹھ، مےٚ چھو شریک حیات ٹٲٹھ۔ کٲشِر پٲٹھۍ وَنو، مےٚ چھو خاندارِنۍ ٹٲٹھ۔ خاندارِنۍ گژھِ ٹٲٹھ آسٕنۍ کِنہٕ چوب چھِس دِنۍ؟ چوبا کِنہٕ ٹٲٹھ گژھِ آسٕنۍ؟ نہ سا، جواب دِیِو۔ ٹٲٹھ گژھِ آسٕنۍ۔ کۭژاہ ٹٲٹھ؟ ییٖژاہ ٹٲٹھ، اذا اتمت فاتمها۔ خاندرٕ پتہٕ ییٚلہِ فیضان صٲبہ پانس کھٮ۪کھ، اکھ میوٚنٛڈ ترٲوزِ پننِس ٲسس، بیٛاکھ میوٚنٛڈ ترٲوزِ کٔمۍ سٕنٛدِس؟ خاندارنہِ ہٕنٛدِس ٲسس۔ یُس میوٚنٛڈ، یُس لُقمہٕ خاندارنہِ ہٕنٛدِس ٲسس ترٛایکھ، سُہ لیکھی صدقس منٛز، اجر و ثوابس منٛز پروردگار۔ اگر ییٚتہِ ترٛاوو گٲسۍ پٲرۍ، گٔنجۍ پٲرۍ، لارم، ونپو، اگر ییٚتہِ ترٛاوو، حالات روزِ نا ٹھیٖکھٕے کِنہٕ خراب گژھن؟ خرابٕے گژھن۔ کٔشیٖرِ منٛز گوٚو سُے نیٚچوٗ اصٕل یُس گۄگل کھالہِ۔ یُس کیٛاہ کھالہِ؟ یُس چوب دی۔ یُس، اللہ بچٲیِن، ٹارچر کرِ، فزیکلی، مینٹلی، سوشلی، مورلی۔ انا للہ و انا الیہ۔ مےٚ چھُ دُنیا منٛز ٹٲٹھۍ ترٛےٚ چیٖز۔ تِمو منٛز چھُ اکھ ٹوٹھ چیٖز مےٚ گرٕ واجِنۍ، تیٚلہِ چھِو تُہۍ مُسلمان، تیٚلہِ چھِو تُہۍ وفادار، ییٚلہِ گرٕ واجِنۍ تھٲیہُن ٹٲٹھ۔ عائشہ ہس فرمووُکھ، سٲری پٔرِو رضی اللہ تعالیٰ، پانے گژھِ پرُن ییٚلہِ صحابیہ یا صحابی سُنٛد ناو یِیہِ، رضی اللہ تعالیٰ عنہا۔ فرمووس، مےٚ چھکھ تیٖژ ٹٲٹھ، رز انو، رزِ تراوو شرُک، اکھ گوٚو گنڈ، یُس گنڈ ایزیلی چھِ ہٮ۪کان أسۍ کھوٗلِتھ، بیٛاکھ گوٚو شرُک، وڑ یتھ ونان۔ اگر سٲری ایکسپرٹ انہوکھ، تِم ہیٚکن نہٕ یہِ وڑ کھوٗلِتھ۔ فرمووس، یہِ شرُک ہیٚکہِ امہِ رزِ منٛز کھولنہٕ خٲطرٕ ایکسپرٹن ہٕنٛز جماعت یِتھ، تِم ہیٚکن یہِ گنڈ کھوٗلِتھ، مگر تیوٗت چھُم دِلس منٛز چون محبت، میانہِ دِلہِ مُبارکہٕ منٛز ہیٚکہِ نہٕ کٕہٕنۍ کٔڑِتھ چون محبت نٮ۪بر مےٚ عائشہ رضی اللہ تعالیٰ۔ مےٚ چھکھ ٹٲٹھ۔ اوے ٲسۍ منٛزٕ أمِس سۭتۍ گِنٛدان، أمِس سۭتۍ اسان، أمِس سۭتۍ مزاحیہ گفتگو کران۔ کیُتھ مزاحیہ؟ یُس نہٕ غٲر شرعی اوس آسان، یُس شریعتس تابع اوس آسان۔ یا عش کیف انت۔ سۄ ٲس دپان، مےٚ چھُ ناو عائشہ، مےٚ کیازِ چھُو عش ونان؟ فرموس، مےٚ چھُ نِک نیم گژھان ژےٚ خۄش ونُن، تاکہِ ژٕ اسکھ۔ چون اسُن چھُ پسند کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ خاندار گوٚو سُے یُس خاندارنہِ اسنایہِ، یُس خاندارنہِ گِنٛدنایہِ، یُس خاندارنہِ بہلایہِ، یُس خاندارنہِ سۭتۍ انتہٲئی زیادٕ ایکٹیو لو پیش کرِ۔ کیازِ نکاحس چھِ ترٛےٚ مقصد۔ کٔژ مقصد؟ گوٚبرۍ میٲنۍ، پٔرۍزیو یورٕ گٔژھِتھ۔ سورہ رومس اندر، سورہ نورس اندر، بہٕ چھُس حوالہٕ دِوان، تُہۍ پٔرۍزیو۔ وَمِنْ آيَاتِهِ أَنْ خَلَقَ لَكُم مِّنْ أَنفُسِكُمْ أَزْوَاجًا۔ میانٮ۪ن نِشٲنِیَن منٛز چھو اکھ بٔڑ نِشٲنی۔ One of the big sign. اکھ بٔڑ نِشٲنی چھو میانیو نِشٲنیو منٛز، سۄ کۄس چھو؟ مےٚ کٔر مردس نِشی أمۍ سٕنٛز جورٕ پٲدٕ۔ کیٛاہ توٚر فِکرِ؟ بہٕ چھُس سۭتۍ سۭتۍ ونان امہِ موٗجوٗب تاکہِ تۄہہِ گژھِ ذہنس منٛز یِم چیٖز نقش۔ بہٕ کیٛازِ چھُس ونان تۄہہِ کیٛاہ توٚر فِکرِ؟ یُتھ نہٕ تۄہہِ ہتک آسہِ گژھان، تۄہہِ چھِ فِکرِ تران، مگر بہٕ چھُس اِلابریٹ کران امہِ موٗجوٗب تاکہِ تۄہہِ گژھِ کمپلیٹلی انڈرسٹینڈ بہٕ کیٛاہ چھُس یژھان تۄہہِ ونُن۔ فرماوان مردس، چٲنۍ زندگی ٲس incomplete in every field of life, in every respect، یوٚتتھ تام نہٕ ژےٚ جورٕ کوٚرُے عطا پروردِ۔ وۄنۍ ہیٚککھ ژٕ زندگی ہٕنٛز گٲڑۍ منزلِ مقصوٗدس واتنٲیِتھ۔ وۄنۍ ییٚلہِ ژےٚ اللہ تعالیٰ ہن کیٛاہ کوٚرُے عطا؟ لایف پارٹنر، شریٖکِ حیات۔ اتھ زندگی چھی زٕ ٹٲر، اگر اکوے ٹٲر آسہِ ہا، تیٚلہِ پکہِ ہا نہٕ یہِ زندگی سموتھلی۔ وۄنۍ ہیٚکہِ ہن ژٕ یہِ زندگی واتنٲیِتھ منزلِ مقصوٗدس تام، کیازِ وۄنۍ کٔرٕے ژےٚ اللہ تعالیٰ ہن جورٕ عطا۔ أمۍ سۭتۍ چھِ ونان خاندارِنۍ کٲشرِس منٛز۔ اردو پٲٹھۍ کیٛاہ چھِس ونان؟ بیوی۔ انگریزی پٲٹھۍ کیٛاہ چھِس ونان؟ وائف یا لایف پارٹنر، یا تُہۍ چھِو نہٕ آز لایف پارٹنر ونان، انٹلیکچوئل پارٹنر۔ وۄنۍ ؤنۍتوس انٹلیکچوئل پارٹنرٕے، لایف پارٹنر ؤنۍتوس، شریٖکِ حیات ؤنۍتوس، خاندارِنۍ ؤنۍتوس، زوجہ ؤنۍتوس۔ یہِ کٔرٕے رۄبن عطا۔ کمہِ خٲطرٕ دِژنے یہِ؟ یُتھ نہٕ ژےٚ خیال آسی أمِس چھُ صرف بسترٕے یوت ترٛاوُن، یُتھ نہٕ ژےٚ خیال آسی أمِس چھُ لنچ تہٕ ڈنر میانہِ خٲطرٕ کرُن صرف تیار، یُتھ نہٕ ژےٚ خیال آسی أمۍ سٕے چھُ کچن سنبھالُن، یُتھ نہٕ ژےٚ خیال آسی أمۍ سٕے چھِ گرٕچ کٲم کرٕنۍ، یُتھ نہٕ ژےٚ خیال آسی وۄنۍ اوٚن مےٚ گرٕ خادمہ، سٔروَنٹ، وۄنۍ اوٚن مےٚ گرٕ شاید غلام، نعوذ باللہ۔ نہ نہ، أمِس چھی حقوٗق۔ فرمووُکھ، ژٕ چھُکھ تیٚلہِ أمِس سۭتۍ اسلٲمی خاندار، دینی خاندار۔ اکھ گوٚو دُنیٲوی خاندار، تِم چھِ واریاہ، تِم چھِ ہُمن تہِ، we live together, not married together۔ Europe کیٛاہ چھُ ونان؟ We live together, not married together۔ أسۍ چھِنہٕ زندگی کران بسرا۔ آیہِ یٔڈ أمِس نِش تہٕ ژھُنہون کِتھ پٲٹھۍ ڈسٹ بِنس منٛز۔ أمِس نِش آیہِ یٔڈ تہٕ بیٛاکھ کرہون پنُن پارٹنر کھڑا۔ تٔمِس نِش آیہِ یٔڈ تہٕ سۄ تہِ ژھُنہون ڈسٹ بِنس اندر۔ مگر ییٚتہِ چھُ ایگریمنٹ، ییٚتہِ چھُ کمٹمنٹ، ییٚتہِ چھُ معاہدٕ، ییٚتہِ چلہِ نہٕ۔ اتہِ چھُ مردس وننہٕ آمُت، خیرکم لأہلہ، among all the people، تمام لُکو منٛز کُس چھُ ساروی کھۄتہٕ بہتر؟ بہٕ چھُس مُسلمانن ہٕنٛز کتھ کران، ہُہٕنٛز نہٕ کینٛہہ۔ تِہنٛز کیازِ چھُس نہٕ کتھ کران؟ تِم چھِ اسلامکلی، ریلیجسلی ڈیویٹ۔ تِم چھِ وٕنکیٚنس دٔدمٕتۍ پننِس نارس منٛز۔ تہٕ از زٲلۍ تِمو واریاہ مسلمان جوان تہِ، یِم تِہُنٛد کلچر چھِ اپناوان۔ از چھُو نا تُہۍ نکاحن منٛز تہِ وٕچھان، کتیُک سیٖن؟ ہالی وُڈُک۔ تہٕ یکدم چھِنہ لڑکہٕ تہٕ لڑکی یِوان یکجا تھاونہٕ ٹینٹس منٛز۔ پتہٕ کیٛاہ چھُ یِوان کرنہٕ؟ ہُہ چھُ تُلان ہُمِس گوٗنٛگٹ تھوٚد۔ پتہٕ چھُ مولوی صٲب تہِ آسان أتھی، سُہ چھُ دپان، "قبول ہے، قبول ہے، قبول ہے۔" یہِ چھُ ہالی وُڈُک سیٖن، بالی وُڈُک سیٖن۔ ییٚتہِ چھُنہٕ لڑکہٕ تہٕ لڑکی یکجا تھاوٕنۍ، ییٚتہِ ہٮ۪کون بیٚیِس جایہِ تھٲیِتھ مستوٗرات مسجد منٛز، مگر سُہ ہیٚکہِ نہٕ پانہٕ اقرار کٔرِتھ کینٛہہ۔ تٔمِس چھُ مٲلِس گژھُن پرٛژھنہِ، بٲیِس گژھُن پرٛژھنہِ، پیٚترَس گژھُن پرٛژھنہِ۔ ڈائریکٹلی گژھِ نہٕ لڑکی تہٕ لڑکہٕ تھاوُن یکجا کینٛہہ۔ اتھ رُکٲیِو، یہِ ہیوٚتنو نوٚو کلچر گژھُن ییٚتہِ ایڈاپٹ کٔشیٖرِ اندر۔ علماہن پزِ اتھ بایکاٹ کرُن تہٕ مسلمان مالٮ۪ن پزِ امہِ نِش پرہیز، مسلمان گوٚبرن پزِ امہِ نِش پرہیز کرُن۔ ییٚمۍ یہِ گۄڈٕ چھُ کوٚرمُت کٔشیٖرِ منٛز، بہٕ ونہٕ نہٕ تٔمۍ سُنٛد ناو کینٛہہ، پتہٕ چھِ کنٹروورسی گژھان۔ البتہ تتھ نکاحس درٛاو نہٕ زیادٕ وقت کینٛہہ، تِم گٔے پانہٕ ؤنۍ قطع تعلقی لبن۔ ییٚمۍ یہِ گۄڈٕنیتھ ییٚتہِ چھُ کوٚرمُت تہٕ از ہیوٚتُن یہِ بڑُن، تہٕ شاید چھِ اتھ منٛز سٲنۍ تہِ کوتٲہی۔ مولوین پزِ نہٕ یِمن نکاحن منٛز گژھُن، علماہن پزِ نہٕ یِمن نکاحن منٛز گژھُن کینٛہہ۔ اسہِ پزِ یتھ کلیکٹیولی، جوائنٹلی کیٛاہ کرُن؟ بایکاٹ۔ کیٛاہ گژھِ کرُن؟ بایکاٹ۔ تہٕ نہ گژھِ یِمن خاندرن منٛز گژھُن ییٚتہِ یُتھ ہیوٗ سیٖن آسہِ۔ اتھ پزِ اسہِ بایکاٹ کرُن۔ کیازِ؟ اسہِ چھِ پنٕنۍ اکھ سِوِلایزیشن اکھ، پنُن اکھ یوٗنیٖک کریکٹر اکھ، پنُن اکھ یوٗنیٖک آیڈنٹِٹی۔ سۄ گژھِ نہٕ راوراوٕنۍ۔ یِتھ پٲٹھۍ آیڈنٹِٹی کارڈ چھُ اسہِ چندس آسان، یِتھے پٲٹھۍ چھِ اسہِ سپرچُولی تہِ اکھ آیڈنٹِٹی، تہٕ بیٚیہِ چھِ ریلیجسلی تہِ سٲنۍ اکھ شناخت اکھ، سۄ گژھِ نہٕ راوراوٕنۍ کینٛہہ۔ کم what مے، کم تہِ حالات گژھن، لیکن اسہِ پزِ کوٗشش کرٕنۍ، فاتقوا اللہ ما استطعتم، اسہِ پزِ پننہِ استطاعت مطابق پننِس رۄبس کھوژُن، کیازِ اوے چھُنہٕ از نکاحن زیادٕ ٹائم نیران۔ اللہ تعالیٰ بچٲیِن تمہِ نِش۔ از چھِ سوسایٹی منٛز ساروی کھۄتہٕ ڈرگ ایڈکشن پتہٕ یۄس زن ساروی کھۄتہٕ بوٚڑ معاملہٕ چھُ وٕنکیٚنس، سُہ چھُ نکاحن ہُنٛد معاملہٕ۔ کالہٕ نکاح تہٕ صُبحن تضاد۔ یۄس مےٚ چھِ اتھ منٛز کیلکولیشن، یہِ کیازِ چھُ گژھان؟ یہِ چھُ گژھان امہِ موٗجوٗب، اسہِ چھِ نکاحن پٮ۪ٹھ آسان کوٚرمُت نعرٲے ذاتِ پاکہِ حضرت اللہ جل شانہ، تہٕ پتہٕ چھُ کانٛہہ نتہٕ کانٛہہ بہانہٕ بنان، تہٕ پتہٕ چھُ یہِ بریک آوُٹ گژھان، تہٕ پتہٕ چھُ یہِ قطع تعلقی گژھان۔ لہذا پزِ کورِ مٲلِس تہِ تہٕ گوٚبرٕ مٲلِس تہِ خیال تھاوُن۔ یہِ چھُ دۄن دۄہن خوشی، مگر یُس یہِ احکم الحاکمین چھُ، سُہ چھُ ونان، ان اللہ کان علیکم رقیبا۔ خطبہ نکاحس منٛز، سورہ نساءس منٛز دپان، بہٕ چھُسو دۄشوٕنی نظر، کِتھ پٲٹھۍ کٔرِو یہِ خاندر۔ یہِ چھُ میٲنِس کٔمِس شبیٖر صٲبس تہِ نظر تھٲیِتھ۔ از چھُ شبیٖر صٲبٕے گوٚبُر مول، اوے ہیوٚتُم أمۍ سُنٛد ناو۔ از چھُ عبدالحمید صٲبٕے کورِ مول۔ رۄب دپان، یِمن دۄشوٕنی چھُس بہٕ نظر تھٲیِتھ، یِم دِنا پننٮ۪ن گرن منٛز اسلامٕے پیش کٔرِتھ، پننٮ۪ن خاندرن منٛز اسلامٕے پیش کٔرِتھ، کِنہٕ گرن منٛز آسہِ ویسٹرن کلچر تہٕ یورپن کلچر۔ ییٚتہِ چھُ وننہٕ آمُت، ساروٕے منٛز گوٚو مسلمان مردو منٛز سُے بہتر یُس پننہِ خاندارنہِ سۭتۍ رُت آسہِ۔ اکہِ لٹہِ نہٕ، دۄیہِ لٹہِ چھُس فرماوان رسول اللہ صلی اللہ علیہ وسلم، خیرکم لأہلہ، تیٚلہِ چھُکھ بہتر ییٚلہِ کٔمِس سۭتۍ رُت آسٮ۪کھ؟ خاندارنہِ سۭتۍ۔ پتہٕ چھُس دِوان پنٕنۍ ایگزامپل۔ امہِ کھۄتہٕ چھا کٲنٛسہِ ہٕنٛز ایگزامپل تھٔز؟ فرمان چھُس، وانا خیرکم لأہلی۔ اگر ژےٚ پرٛزناوُن آسی بحیثیت ہسبنڈ، بحیثیت شوہر، اگر چیک آسی ژےٚ کرُن، ژےٚ چھُے نہٕ مشتاق احمدس کُن وٕچھُن کینٛہہ۔ لقد کان لکم فی رسول اللہ اسوۃ حسنہ، چانہِ خٲطرٕ چھُ قدوہ تہٕ آئیڈیل، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ چھے اکھ خاندارِنۍ تہٕ اجازت چھُے ژورن تام۔ کٔژن تام؟ نہ کھوٗژی، لارمٕکۍ تہِ کھوٗژۍ۔ یہِ واز پرُن تہِ چھُ ییٚتہِ مُشکِلٕے تہٕ ونُن تہِ مُشکِلٕے۔ ژورن تام اجازت۔ تہٕ تِمن ٲس خصوٗصی طور 12۔ تِمن کٔژ ٲسۍ؟ سُہ اوس particular for our prophet, not for me and you. سُہ اوس پرٹِکیولر تِہنٛدِ خٲطرٕ۔ تتھ چھُ سورہ احزابس منٛز جواب، خاصة لک من دون المؤمنین۔ یہِ چھُ اونلی فار you. کٔمۍ سٕنٛدِ خٲطرٕ؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ باقٕے مرد ہیٚکن کٔژ تھٲیِتھ؟ ژور۔ مولوی صٲب، یہِ ما چھُکھ ژٕ زیادتی کران؟ از باسہِ تۄہہِ میون واز زیادتی۔ یہِ ما چھُ لڑکن شاید دپان زٕ زٕ کٔرِو، ترٛےٚ ترٛےٚ کٔرِو؟ بہٕ چھُس نہٕ تیوٗت کمزور کینٛہہ، مگر ریشو گژھِ 1 اوور 50۔ بخاری کتاب العلم۔ ریشو کیٛاہ گژھِ؟ اکھ آسہِ مرد، 50 آسن۔ ییٚلہِ اکھ آسہِ مرد، 50 آسن زنہِ، تمہِ ساتہٕ کِتھ پٲٹھۍ میلہِ یِمن پردٕ؟ اکھ زمانہ واتہِ، از چھا کورِ زیادٕ کِنہٕ از چھِ لڑکہٕ زیادٕ؟ پتہٕ گژھِ اکھ لڑکہٕ، 50 کورِ۔ ییٚلہِ یِمن 50 آسہِ نکاح کرُن، یہِ کِتھ پٲٹھۍ بنہِ یِمن؟ ییٚلہِ ژور ژور کرو۔ اوے چھِ ٲخری وقت تہِ ایڈریس کوٚرمُت کٔمۍ؟ اسلامن۔ اوے چھِ یورپس منٛز وٕنکیٚنس یِم کورِ بنان، تِم چھِ دپان، سون خیال چھُ تھوٚومُت کٔمۍ؟ اسلامن۔ اسلامن۔ مگر رسول اللہ صلی اللہ علیہ وسلمس ٲسۍ 12 نکاح، بیک وقت ٲسۍ نو۔ بیک وقت کیٛاہ ٲسۍ؟ یۄس دِگر نماز ژےٚ تہٕ مےٚ پٔر، یِہوٚے دِگر نماز ٲسۍ تِم تہِ پران ژور رکٲژ۔ دِگر نماز پٔرِتھ ٲسۍ گژھان نووٕنی سانٮ۪ن ماجن خبر ہیٚنہِ۔ نو حُجرٕ ٲسۍ، لۄکٕٹۍ لۄکٕٹۍ کمرٕ۔ نو کمرٕ ٲسۍ۔ نووٕنی کمرن ٲسۍ پھیران دِگر نماز پٔرِتھ۔ نووَے ماجہِ کران بیان، دپان، ؤلِو أسۍ ونہو کیُتھ اوس خاوند جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ نووٕنی ماجن ٲسۍ گژھان نظر دِنہِ، ییٚلہِ أکِس ماجہِ نِش ٲسۍ اژان، اگر سۄ موج آسہِ ہا کمزور، تٔمۍ آسہِ ہا نہٕ امہِ دۄہ ہیوٚکمُت پننِس کمرس ڈُیِتھ، پانے اوس جاڑو تُلان محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ ٲسِس کمرس دِوان صفٲیی۔ اگر کانٛہہ موج آسہِ ہا کمزور، أمۍ آسہِ ہا نہٕ اوٹ ہیوٚکمُت مٲنٛڈِتھ، اوٹ اوسُس مٲنٛڈِتھ دِوان پیغمبر برحق صلی اللہ علیہ وسلم۔ اگر کٲنٛسہِ ماجہِ آسہِ ہا فزیکلی ویکنس، کمزوری، بٮ۪مار دٲری، کُنہِ قٕسمٕچ کانٛہہ صحتُک معاملہٕ، تیٚلہِ ٲسِس اوٹ مانٛڈنہٕ پتہٕ ژوٚٹ تہِ دِوان بنٲیِتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ لارم گنج پوٗریُک یہِ نکاح چھُ مےٚ یاد پاوان، ژٕ چھُکھ تیٚلہِ مانان، لقد کان لکم فی رسول اللہ اسوۃ حسنہ، ییٚلہِ ژٕ تہِ آسکھ گرچن کامٮ۪ن منٛز ہیلپنگ ہینڈ کران پیش پننہِ خانٛدارنہِ۔ یُتُے یوت وَنہِ حظ، نوٗن چھُ کم، لیٚدٕر چھے زیادٕ، بٲدیان چھُ کینٛہہ تام۔ منٛزٕ ٲسۍ زِ پانے سیُن رنان، منٛزٕ ٲسۍ زِ پانے لژھُل تُلان تہٕ کران ٲسۍ زِ گرس صفٲیی، منٛزٕ ٲسۍ زِ آب بالٹیٖن پانے انان، منٛزٕ ٲسۍ زِ صُبحن پانے تھاوان گیسس پٮ۪ٹھ چاے تیار کٔرِتھ۔ یِہوٚے گوٚو دیٖندار مرد۔ کٔشیٖرِ کیٛاہ ووٚن یِتھِس مردس؟ کیٛاہ ووٚنہس؟ یُس خانٛدارنہِ ساتھ دِ، تٔمۍ کیٛاہ ووٚن کٔشیٖرِ؟ تہِ بَنہِ نہٕ وَنُن، میٖڈیا چھُ، یہِ گژھِ آوُٹ۔ کٔشیٖرِ ووٚن یِتھِس مردس بدل، دوٚپُن، یُس خانٛدارنہِ ساتھ دِ، سُہ گوٚو پھلٲنۍ تہٕ پھِستٲنۍ، مگر دیٖن وَنان، میون گوٚو سُے یُس خانٛدارنہِ ساتھ دِ۔ وۄنۍ مانوا دیٖنُک کِنہٕ کٔشیٖرِ ہُنٛد؟ نہ، وۄنۍ مانو دیٖنُک۔ دیٖن چھُ وَنان، اگر تۄہہِ مرد آسہِ چیک کرُن ریلیجسلی، مورلی، سوشلی، تیٚلہِ وٕچھزیو خانٛدارنہِ أمۍ سٕنٛدِ پرٛژھنہٕ پتہٕ یہِ کیُتھ چھُ۔ برونٛٹھمِس صفس ہٮ۪کہٕ بہٕ تہِ نٮ۪ماز پٔرِتھ، تُہۍ تہِ پٔرِو۔ بہٕ تہِ چھُس پران برونٛٹھمِس صفس، تھوڑا چھِ لحاظ کران، اگر بہٕ پتہٕ پہمتھ تہِ یِم جاے چھِ ترٛاوان، چھُس نہ پران برونٛٹھمِس صفس نٮ۪ماز۔ منٛزٕ چھِ کھالان امامتس تہِ۔ امام چھُس نہٕ بہٕ مستقل کینٛہہ، کھالان امامتس تہِ۔ ریش تہِ چھُ زیوٗٹھٕے پہم۔ زیوٗٹھ چھا تھاوُن کِنہٕ ژھوٚٹ؟ کوٗتاہ زیوٗٹھ؟ تتہِ چھُ ہٲیِتھ یَلہٕ ترٛٲیِو۔ یہِ چھُنہٕ ژَٹُن کرُن، چھُ یَلہٕ ترٛاوُن۔ تہٕ یِمے یوت چھِ ژَٹنہِ، یَتھ نہٕ أسۍ وَڑ پَڑ چھِ دِوان۔ یِم چھِ ژَٹنہِ۔ تہٕ ہٲیِتھ چھُ گۄڈٕ ہیوٚر تھٲیزیو یَزار۔ ہٲیِتھ چھُ کَلہٕ گژھِ آسُن ٹوپہِ سۭتۍ یا عمامہٕ سۭتۍ ؤلِتھ۔ یہِ چھُ ظٲہری طور دیٖن۔ مگر فرمووُکھ، اگر تۄہہِ مرد آسہِ چیک کرُن، یہِ گوٚو پوٚز، یہِ چھُ برونٛٹھمِس صفس پران نٮ۪ماز، مگر أمۍ سٕنٛزِ گرٕ واجنہِ پرٛژھزیو۔ ییٚلہِ گرٕ واجِنۍ دَپہِ، یہِ چھُ مےٚ سۭتۍ رُت، تیٚلہِ دیٖزیوہس سند، تیٚلہِ دیٖزیوہس سرٹیفکیٹ، تیٚلہِ دیٖزیوہس بشارت، یہِ چھُ با اخلاق۔ اگر گرٕ واجِنۍ دوٚپ، یہِ چھُ برونٛٹھمِس صفس پران نٮ۪ماز، پتہٕ چھُ اورٕ یِوان، پتہٕ چھُ مےٚ لیٚکہٕ ژاران، چوب دِوان، ظُلم کران، بتس اگر معموٗلی چیٖز آسہِ گوٚمُت، چایہِ اگر معموٗلی چیٖز آسہِ گوٚمُت، ادٕ چھُکھ برونٛٹھمِس صفس پران نٮ۪ماز، ادٕ چھُکھ حنفی مسجد منٛز یا اہل حدیث مسجد منٛز نٮ۪ماز پران، دیٖندار چھُکھ نہٕ کینٛہہ۔ دیٖندار چھُکھ تیٚلہِ، ییٚلہِ خانٛدارنہِ سۭتۍ رُت آسٮ۪کھ۔ ییٚلہِ کٔمِس سۭتۍ رُت آسٮ۪کھ؟ خانٛدارنہِ سۭتۍ رُت آسٮ۪کھ۔ کیٛازِ ساروٕے کھۄتہٕ اوسُے پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ رُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ فرماوان، بہٕ چھَس حجرس منٛز، امام ابو داؤدن اوٚنمُت، رسول اللہ صلی اللہ علیہ وسلم ژایہِ تبوک پٮ۪ٹھ، واپس یِنہٕ پتہٕ میٲنِس حُجرس اندر واو تُلُن، یِتھ پٲٹھۍ ییٚتہِ اسہِ پردٕ طاقچس تِمن دۄہن ٲسۍ 2.5 فُٹ آسان، تتہِ اوس آسان سُہ بدل اکھ مکانہ اکھ، یِتھ پٲٹھۍ ییٚتہِ اوس 2.5 فُٹ دیوان آسان۔ پیغمبر کریم صلی اللہ علیہ وسلمو ییٚلہِ وُچھ یہِ پردٕ تھوٚد وۄتھان، یِمن پیٚیہِ دیٲنِس کُن نظر، طاقچس کُن نظر، اتہِ وُچھِکھ عائشہ رضی اللہ تعالیٰ عنہا سٕنٛدۍ ٹایز، ڈالز، تماش۔ تماشن منٛز اوس اکھ گُر، أمِس گُرِس ٲسۍ پر۔ رسول اللہ صلی اللہ علیہ وسلمو فرموس عائشہ رضی اللہ عنہا، گُرِس کتہِ چھِ پر آسان؟ گُرِس چھِ آسان زنٛگہٕ۔ ژےٚ کتھ چھِتھ أمِس گُرِس بنٲومٕتۍ پر؟ وٕچھ دۄن بٲژن ہُنٛد رشتہٕ کیٛاہ اوس۔ عائشہ چھِ فرمان، سلیمان علیہ السلامس اوس نہ حض گُر، سُہ اوس نہ ہوہس منٛز وُڑان۔ سورہ سباہس منٛز چھُ تمیُک تذکرٕ۔ غدوها شهر ورواحها شهر۔ صُبحس اوس یہِ سلیمان علیہ السلامس گُر تُلان، أکِس برٛنٛزِس منٛز اوسُس اکہِ رٮ۪تٕچ مسافت طے کرناوان۔ بیٚیِس برٛنٛزِس منٛز اوسُس شامس تُلان، بیٚیہِ رٮ۪تٕچ مسافت اوسُس طے۔ عائشہ چھِ ونان رضی اللہ عنہا، ییٚلہِ سلیمان علیہ السلام سُنٛد گُر اوس ہوہس منٛز اُڑان، میون گُر کیازِ اُڑِ نہٕ؟ ییٚمِس تہِ دی اُڑنُک طاقت ذاتِ پاکہِ حضرت اللہ۔ فضحك النبي صلى الله عليه وسلم۔ اسنہ ترٛوو جناب محمد رسول اللہ صلی اللہ علیہ وسلم تیُتھ اسُن۔ راوی حدیث چھُ کران بیان، رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ دندانِ مبارک آیہِ مےٚ نظرِ۔ اکھ گٔیا یِم کٹنگ ٹیٖتھ یتھ تُہۍ ونان چھِو، ثنیاے اولیٰ، ثنیاے سفلیٰ، نہ، أڑمہٕ، یِم تہِ آیہِ، وِزڈم ٹیٖتھ یتھ تُہۍ ونان چھِو، یِم تہِ آیہِ نظرِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ۔ تِتھ پٲٹھۍ ٲسۍ زٕ بٲژ اسان تہٕ گِنٛدان۔ ییٚتہِ تہِ گژھِ مالٮ۪ن خوشی گژھٕنۍ ییٚلہِ زٕ بٲژ آسن گِنٛدان۔ مگر مےٚ کٔرۍزیو معاف، کتھ وننس منٛز چھُس بہٕ کلیئر پہمتھ۔ ییٚتہِ چھُ ونان مول، دپان، زامتٕرۍ شیہلووُے مےٚ دِل۔ زامتُر گژھِ آسُن أمۍ سٕنٛدِ کورِ سۭتۍ۔ اگر نیٚچُو آسہِ نۄشہِ سۭتۍ اصل، تہِ چھُس نہٕ گژھان خۄش۔ زامتُر گژھِ آسُن کورِ سۭتۍ۔ نہ حض، زامتُر چھُ یا مےٚ کِنہٕ کتھٕ، دِل شیہلوونم۔ ہے نیٚچُو ہا، نہ حض کتہِ، ییٚلہِ پٮ۪ٹھ خانٛدر کوٚر مۄکلیو۔ ییٚتہِ پٮ۪ٹھ خانٛدر کوٚر، یہِ گژھِ نہٕ نیٚچُو آسُن نۄشہِ سۭتۍ ٹھیٖک کینٛہہ، مگر زامتُر گژھِ آسُن کورِ سۭتۍ ٹھیٖک۔ نہ، نیٚچِس تہِ دِیِو خوشی کرنہٕ، نیٚچِس تہِ دِیِو اسنہٕ تہٕ گِنٛدنہٕ۔ کٔمِس سۭتۍ؟ پننہِ خانٛدارنہِ سۭتۍ۔ مگر کوریو، تُہۍ تہِ تھٲیِو نیران نیران یاد، رسول اکرم صلی اللہ علیہ وسلمو فرمووُے، گۄڈٕنیتھ چھُ آمُت دُنیاہس اندر پٲدٕ کرنہٕ قلم۔ کیٛاہ چھُ پٲدٕ کرنہٕ آمُت؟ قلم۔ اوے گژھِ مُسلمان آسُن پوٚرمُت، مُسلمان گژھِ آسُن لیوٚکھمُت، مُسلمان گژھِ آسُن پرن وول، مُسلمان گژھِ نہٕ آسُن جٲہِل، تٔمِس گژھِ آسُن واریاہ ڈیپتھ۔ اگر اسہِ علم یی، تیٚلہِ گژھن یِم سٲری چیٖز یِم تُہۍ وٕچھان چھِو، یِم نہ آز چھِو تُہۍ وٕچھان، کرٛہِنۍ وسان تہٕ سبز کھسان، سبز وسان تہٕ کم تام کھسان، یِم تُہۍ آز چھِو وٕچھان۔ فلانی کا دامن نہیں چھوڑیں گے، فستانی کا دامن نہیں چھوڑیں گے، وہ کریں گے، یہ کریں گے۔ پتہٕ ییٚلہِ وٕچھان کُنہِ جایہِ اہل حدیث مسجد، تتھس 5-6 منٹن زیادَے پہم رُکان۔ وہ کریں گے، یہ کریں گے، یہ کریں گے۔ یہِ سورُے چھِ أسۍ وٕچھان آز امہِ موٗجوٗب کہِ بُنیٲدی طور چھُنہٕ اسہِ اتھ معاملس اندر علم کینٛہہ۔ کیازِ پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِس ولادتِ باسعادتس متعلق چھُنہٕ کنفرم کٕہٕنۍ دۄہ۔ اگر یہِ بنومُت آسہِ ہے، منومُت آسہِ ہے، تیٚلہِ آسہِ ہے کنفرم۔ صاحب رحیق المختوم تہٕ رحمت للعالمین وول چھُ لیکھان 9 ربیع الاول۔ کینٛہہ چھِ لیکھان 8 ربیع الاول اوس ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم سٕنٛز ولادت باسعادت سپٕز۔ کینٛہہ چھِ لیکھان 12 ربیع الاول اوس۔ یُس یہِ تاریخی اختلاف چھُ، تۄہہِ چھُو پٔرمٕتۍ لیکھمٕتۍ، یہِ کیٛازِ چھُ؟ امیُک مطلب گوٚو، کُنہِ جایہِ چھُنہٕ اوسمُت دورِ اولہٕ پٮ۪ٹھ 600 ؤرین سیلیبریشن گژھان۔ کُنہِ جایہِ چھا عید الفطرس پٮ۪ٹھ اختلاف؟ عید الفطرس پٮ۪ٹھ چھا اختلاف؟ عید الاضحیٰ ہس پٮ۪ٹھ چھا اختلاف؟ کیازِ؟ سُہ چھُ اوسمُت دورِ اولہٕ پٮ۪ٹھٕے۔ 10 ذوالحجہ ٲسۍ بناوان عید الاضحیٰ، 1 شوال ٲسۍ بناوان عید۔ یُس یونیورسلی آسہِ، تتھ منٛز چھُنہٕ اختلاف۔ یُس ریجنلی آسہِ، تۄہہِ چھا کتھ فکرِ تران؟ تتھ منٛز چھُ اختلاف۔ اوے چھُ سُنت یونیورسلی تہٕ بدعت ریجنلی، تمہِ چہِ شکلہٕ چھِ بدلان۔ راتھ تام اوس نہٕ ڈول وول کینٛہہ، آز چھُ۔ راتھ تام ٲس نہٕ یہِ لڑٲے یہِ کمو سۭتۍ؟ یِمو لوڈیو سۭتۍ کینٛہہ۔ آز آو ویڈیو، اتھ پٮ۪ٹھ ٲس لوڈٮ۪ن پٮ۪ٹھ پانہٕ ؤنۍ یِتھ پٲٹھۍ کران کیٛاہ تام لڑٲے وڑٲے تہِ۔ کیازِ؟ اتھ بدلہِ دۄہ کھۄتہٕ دۄہ شکل۔ تُہۍ وٕچھِو پتہٕ بیٚیہِ 2 ؤری، 4 ؤری گژھنہٕ پتہٕ ہیٚکہِ باجہِ تہِ ٲسِتھ، اتھ منٛز ہیٚکہِ باقٕے چیٖز تہِ ٲسِتھ۔ تُہۍ وٕچھِو اتھ بدلن پنٕنۍ پنٕنۍ یِم شکلہٕ، کیازِ؟ اتھ چھُنہٕ ہُہ تہِ آگُر، اتھ چھُنہٕ ہُہ تہِ آگُر کینٛہہ، یہِ چھُ بُنیٲدی طور منٛزے وجوٗدس منٛز۔ یُس آگرِس پٮ۪ٹھ آسہِ، تتہِ چھُ صفٲیی یوت۔ آگُر چھُ دٔریاے جہلمس ویری ناگ، تتہِ چھا پولوشن زانٛہہ آبس؟ تتہِ چھا؟ ییٚلہِ سُہ بۄن پہمتھ وسہِ، پتہٕ واتہِ ویجبیور، پتہٕ واتہِ کھنہٕ بل، تتہِ چھا پولوشن؟ سُہ آب ہیٚکوا چٮ۪تھ؟ کیازِ؟ تتھ چھُ رلہٕ۔ ہُہ تہِ چھُ آگُر، لہذا گژھِ آگرِس پٮ۪ٹھٕے گژھُن، منٛزٕ گژھِ نہٕ گژھُن۔ یُس منٛزٕ گژھِ، سُہ گژھِ کمزور، لہذا گژھِ آگرِس پٮ۪ٹھٕے گژھُن تہٕ پرُن گژھِ۔ گۄڈٕنیتھ چھُ پٲدٕ کرنہٕ آمُت قلم۔ گۄڈٕنیتھ کیٛاہ چھُ پٲدٕ کرنہٕ آمُت؟ قلم۔ قلمس چھُ وننہٕ آمُت لیکھ۔ قلمس آیہِ زبان، بہٕ کیٛاہ لیکھٕ؟ دوٚپُن، اکتب مقادیر الخلائق، ژٕ لیکھ مخلوقاتن ہُنٛد تقدیٖر۔ أتھۍ تقدیٖرس منٛز اوس لیکھِتھ۔ انشا کوٗر آسہِ گاسی پوٗرہٕچ تہٕ میون گوٚبُر آسہِ فیضان گوٚبُر لارم گنجی پوٗرہ۔ یِمن گژھِ نکاح 12 ربیع الاول، 1447 ہجری، 6 سپٹمبر 2005 عیسوی۔ مقام آسہِ جامع اہل حدیث لارم گنجی پورہ۔ زمانہٕ آسہِ ربیع الاول۔ پرن وول آسہِ فلٲنۍ طالب علم۔ گوٚبُر میون، یہِ لباس لوگُے ژےٚ پروردگارن دُنیا بناونہٕ برونٛٹھ 50,000 ؤری۔ یہِ رشتُک لباس چھُ تھوٚومُت بنٲیِتھ میانہِ انشا کورِ خٲطرٕ تہٕ فیضان گوٚبرٕ سٕنٛدِ خٲطرٕ۔ رۄبن کر؟ ییٚلہِ قلم بنوو رۄبن، قلم چھُ رۄبن گۄڈٕ پٲدٕ کوٚرمُت، تٔمی چھُ لیوٚکھمُت تقدیٖر۔ سُہ تقدیٖر چھُ لیکھنہٕ آمُت دُنیا بناونہٕ برونٛٹھ کر؟ 50,000 ؤری۔ تٔتھۍ منٛز اوس لیکھِتھ، انشا گوٚبُر بنہِ فیضان گوٚبرس شریٖکہِ حیات۔ رۄب دپان، یہِ نکاح کوٚروٕ، یہِ رشتہٕ کوٚروٕ مےٚ عطا۔ وۄنۍ چھُ کورِ یِوان وننہٕ، اتھ کوٚرُے مےٚ ناو لباس۔ اتھ کیٛاہ کوٚرُے مےٚ ناو؟ لباس۔ یہِ ترٛووُے ژےٚ رۄبن نٲلۍ، اتھ کٔرۍزِ رٲچھ۔ رٲچھ چھے اتھ کرٕنۍ، خاندار سٕنٛز بٔنۍزِ فرما بردار، خاندار تھٲیزٮ۪ن خۄش۔ کیازِ تِمو فرمووُے، بہٕ آس جہنمُک سیر کٔرِتھ، جنتس منٛز وٕچھ مےٚ غریٖب زیادٕ۔ جنتس منٛز کیٛاہ وٕچھ مےٚ؟ ٲخر زمانس منٛز تہِ پرن بانگ مسجدن، تِم آسن غریٖبٕے۔ امیٖرن آسہِ نہٕ فرصتھا، تِم ونن، أسۍ چھِ بِزی۔ بِزی ونن نہٕ، تِم ونن، أسۍ چھِ اوور بِزی۔ اسہِ چھنہٕ فرصت ورصت۔ تہٕ یُس وۄنۍ یِہوٚے مزوٗرا پزوٗرا آسہِ، سُے یی تہٕ سُے پرِ بانگ، بیٚیہِ آسہِ سُے پتہٕ تکبیٖرا وکبیٖرا پران۔ تِم آسن پننِس بزنسس سۭتۍ آوُر، تِمن آسن ورکنگ اورس 16 گھنٹہٕ، دۄہ آسہِ 12 گھنٹہٕ، تِمن کیٛاہ آسن؟ 16 گھنٹہٕ۔ تِمن آسہِ پیشِن تہِ گژھان أتھۍ سۭتۍ، دِگر تہِ گژھان، شام تہِ گژھان، کھۄفتن تہِ گژھان۔ بعضے آسن تِم ترٛےٚ وقت یکجا پران، بعضے آسن پانٛژھ وقت یکجا پران۔ تہٕ مگر ٲخر زمانس منٛز تہِ آسہِ یتھ مسجد منٛز پانٛژن وقتن کنن منٛز اونٛگجہِ تہِ ترٲیِتھ یہِ بانگہِ ہٕنٛز صدا بُلند کرن وول، تٔمِس کوٚر غریٖب ناو جناب محمد رسول اللہ صلی اللہ علیہ وسلمن۔ ییٚتہِ آسہِ سُہ غریٖب، مگر قیامتس منٛز آسہِ ساروی کھۄتہٕ تھٔز گردن۔ قیامتس منٛز آسہِ ساروی کھۄتہٕ تھٔز گردن در دربارِ حضرت اللہ جل شانہ۔ فرمووُکھ کہِ یہِ لباس لوگُے مےٚ، بہٕ آسی جہنمُک تہِ سیر کٔرِتھ، جہنمس منٛز وٕچھ مےٚ خواتیٖن زیادٕ۔ یُتھُے یہِ واز پوٚر پیغمبر صلی اللہ علیہ وسلم، تہٕ بٔڑ موجہ گٔے کھڑا، اُمتٕچ موجہ گٔے کھڑا۔ دوٚپُن، کیٛازِ حض؟ أسۍ کیٛازِ آسو جہنمس منٛز زیادٕ؟ تِم ما آسہٕ أزچہِ خاتوٗن؟ یِمن گژھِ یِہوٚے تُمبکھ نٔرا وُمبکھ نٔرا آسٕنۍ، بیٚیہِ گژھِ یِہوٚے وَنوُنا پَنوُنا آسُن۔ اگر سٔتِم فاقہٕ آسہِ ساڑِ کورِ، سٔتِم فاقہٕ کٲنٛسہِ، پتہٕ گژھِ یپٲرۍ وَنوُن ٹھس۔ تۄہہِ چھا پتہ تٔمِس یی حرکت تَمے ساتہٕ؟ تٔمِس یی حرکت تَمے ساتہٕ، سۄ گژھِ تیٖژ ایکٹیویٹ، زن آسہِ تٔمۍ کھیوٚمُت توٚملہٕ کھٲر بتہٕ۔ تیٖژاہ گژھِ سۄ اَمہِ پتہٕ ایکٹیویٹ۔ کیٛازِ؟ تُمبکھ نارِ وِزِ تہٕ اَمہِ وَنوٕنہِ وِزِ چھُنہٕ تٔمِس دودا وودا روزان۔ یہِ چھُ دود تٔمِس اَمے وِزِ، ییٚمہِ ساتہٕ تٔمِس دَپو، نٮ۪ماز پٔرتھا؟ دعایہِ قنوت چھےٚ یاد؟ وُنہِ تہِ چھِ وَنان سٲنۍ موج۔ اَوَے کوٚر مےٚ ذِمہٕ دارن ییٚتہِ گُزٲرِش، ماجہِ أنۍہُکھ، کورِ أنۍہُکھ جُمعہ پرنہِ، تِمن گژھِ یہِ سبق فِکرِ ترُن۔ بانگ چھِنہٕ پرُن مردسٕے یوت کینٛہہ، بانگ چھِ پران خواتیٖنن تہِ۔ اگر نہٕ ژےٚ نماز پٔرِتھ بانگ پٔرِتھ، ژٕ چھکھ تیٚلہِ اللہ تعالیٰ سٕنٛدِس دربارس اندر مجرم۔ ژےٚ تہِ چھی برابر دیٖن تِتھے پٲٹھۍ ہیٚچھُن تہٕ اپناوُن، یِتھ پٲٹھۍ مردس۔ کیازِ تتہِ چھُ ہٲیِتھ، "والمؤمنون والمؤمنات بعضهم اولیاء بعض۔" میانیو عزیزو، فرمووُکھ، أسۍ چھِ نماز پران، أسۍ چھِ روزٕ تھاوان، أسۍ چھِ زکوٰۃ دِوان، أسۍ چھِ حج کران، أسۍ چھِ ذِکِر کران، أسۍ چھِ درسِ قرآنس بیٚہوان، أسۍ کیازِ جہنمس زیادٕ؟ یہِ چھُس بہٕ پنُن تشریح کران۔ سۄ گٔے حٲران، أسۍ کیازِ جہنمس زیادٕ؟ پیغمبر کریم صلی اللہ علیہ وسلمو فرمووُس، زٕ وجہ چھِ۔ خواتین کیازِ چھِ جہنمس زیادٕ؟ گۄڈٕنیُک، تکثرن اللعن، تُہنٛزِ زبٲنۍ چھِ نیران لفظِ لعنت زیادٕ۔ لژھُل آو نہٕ اتھِ تہٕ لژھلِس لعنت، چونچہِ آو نہٕ اتھِ تہٕ چونچہِ لعنت، بوٗٹھ آو نہٕ اتھِ تہٕ بوٗٹس لعنت۔ منٛزٕ چھِ یِمن خیالٕے روزان، یِم چھِ اولادن تہِ لعنت کران، ہاے ژےٚ ہُہ، ہاے ژےٚ یہِ۔ یہِ لعنتُک لفظ ٲسۍزیو بند کران، یہِ ٲسۍزیو نہٕ پننیو زبٲنیو استعمال کران۔ اکھ وجہ چھُ، تُہۍ چھِو کثرت سان کران لفظِ لعنت استعمال۔ دوٚیِم، وتکفرن العشیر، بیٚیہِ چھُو پننِس خاوندٕ سٕنٛز بنان ناشُکر گُزار۔ تٔمۍ آسٮ۪کھ 30 ؤرین پوشو پٮ۪ٹھ پھِرنٲومٕژ، 30 ؤرۍ اگر تٔمِس غُربت آیہِ، تٔمۍ ہیوٚک نہٕ ونٛدٕ سوٗٹ أنِتھ یا رٮ۪تہٕ کٲلۍ سوٗٹ أنِتھ، یا موٚنٛگتھٮ۪تھ ژےٚ مےٚ أنۍ زِ بالی اورٕ، تٔمِس اوس نہٕ طاقت، یا گوٚو کُنہِ ساتہٕ تہٕ تو تو میں میں، ژٕ چھکھ أتھی ونان 30 ؤرین رٕتۍ پٲٹھۍ زندگی بسر کرنہٕ پتہٕ، ییٚتہِ پٮ۪ٹھ بہٕ یور آیس، مےٚ چھُنہٕ وٕچھمُت سُکھا وُکھا، مےٚ ٲس دۄہے سختی ییٚتہِ، مےٚ ٲس دۄہے۔ نہ، نہ۔ پننِس خاندار سٕنٛز بٔنۍزیو فرما بردار، اطاعت گُزار۔ خاندار کٔرۍزیون ہر مُمکِن رٲضۍ کرنٕچ کوٗشِش، کیازِ خاندارٕے چھُ چانہِ جنتُک فٲصلہٕ کرن وول۔ خاندار سٕنٛز نافرمٲنی ہٕنٛدِ وجہ ہیٚکی اللہ تعالیٰ نماز تہِ نامنظوٗر کٔرِتھ۔ ترٛٮ۪ن شخصن ہٕنٛز نمازٕے چھے نہٕ قبوٗل، تتھ منٛز چھے اکھ، ییٚمِس پنُن خاوند آسہِ رٲضۍ۔ ییٚلہِ ژٕ نماز پرکھ، سلام پھِرکھ، اسلام چھُے دپان، ہتہٕ سا واپسٕے گٔیے ژوروے رکٲژ۔ شام کٔژ؟ ترٛےٚ رکٲژ، ترٛٮ۪شوے واپس۔ کھۄفتن کٔژ؟ ژور رکٲژ فرض، ژوروے واپس۔ یہِ چھِ ونان اسلامس، مےٚ کیازِ فرض تہٕ سنت واپس؟ اسلام چھُس دپان، خاوند چھُے ناراض، یوٚتام سرتاج چھُے ناراض، نہ کرے فرض قبوٗل، نہ کرے سنت قبوٗل۔ ہتہٕ حض مےٚ کتھ پٮ۪ٹھ خاوند ناراض؟ سنن ترمذیس منٛز چھُس ہٲیِتھ، ژےٚ ٲسٕے توٚنٛدرس پٮ۪ٹھ ژوٚٹ تہٕ یپٲرۍ کوٚر خاوندن آلو۔ از ونو گیسس پٮ۪ٹھ چھُے بتہٕ، سیُن، چاے تہٕ یپٲرۍ کوٚر خاوندن آلو۔ ژےٚ دوٚپُتھ گۄڈٕ کرٕ بہٕ بتہٕ تیار، سیُن تیار، چاے تیار۔ اسلام چھُ دپان ییٚلہِ خاوند کرِ آلو، بتس گژھِن وٕگرٕ، چاے گژھِن کمزور، مگر خاوندٕ سٕنٛدِس آلوس لٲگۍ زِ نہٕ ژیر۔ اگرے ژیر لوگُتھ گوٚبرا، خاوند روٗد گنٹس، أڑِس گنٹس ناراض، ییٖتِس کالس خاوند ناراض، تیٖتِس کالس عرشہِ تہِ ناراض گٔے۔ اگر اتھ حالتس اندر گُزرے، خاوند اوسُس ناراض، اسلام چھُ دپان جنتُک دٲخلہٕ چھنہٕ کتھٕے، جنتُک مُشُک تہِ دی نہٕ ذاتِ پاکہِ حضرتِ اللہ۔ اس لیے یہِ لباس لوگوٕ، اتھ لباسس کٔرۍزیو رٲچھ۔ یہِ پیٚیہِ منٛزٕ منٛزٕ کُنہِ ساتہٕ چھلُن تہِ، کُنہِ ساتہٕ گژھِ زندگی منٛز نشیب و فراز، کُنہِ ساتہٕ پیٚیہِ اتھ پریس تہِ کرُن، کُنہِ ساتہٕ پیٚیہِ اتھ ٹیب تہِ دِنۍ، مگر پانہٕ ؤنۍ بٔنۍزیو انٹلیکچوئل پارٹنر، پانہٕ ؤنۍ بٔنۍزیو سٮ۪ٹھاہ میوٗچوَل انڈرسٹینڈنگ ہاوَن وٲلۍ تہٕ باوَن وٲلۍ، یُتھ نہٕ کُنہِ قٕسمُک کانٛہہ رِشتَس بِگاڑ، تضاد تہٕ کمزوری أنِو، کیازِ یہِ چھُ اللہ تعالیٰ ہَن یہِ رِشتہٕ کوٚرمُت عطا۔ ترٛیٚیمِس منٛز چھُ أتھۍ سۭتۍ اختتام، رۄب دَپان، تُہۍ چھِو دۄشوَے مُسلمان، قولوا قولا سدیدا، کورِ مول تہٕ گوٚبرٕ مول، یہِ پانہٕ ؤنۍ رِشتہٕ جوڑنہٕ وِزِ گٔے کمٹمنٹ تہٕ ایگریمنٹ کران تہِ کٔرۍزیو برابر، قول و قرار کٔرۍزیو پنُن برابر۔ مےٚ چھُے نہٕ کِہیٖنۍ ضروٗرت، مےٚ چھِ کوٗر ضروٗرت بس۔ دِژ کوٗر کورِ مٲلۍ حمید صٲبن، دِژٕن کوٗر بس۔ اصلی چھُنہٕ کورِ مٲلِس کٕہٕنۍ خرچہٕ۔ ییٚتہِ چھُ زورٕ کورِ مول کران پنُن پان پریشان، تتھ کیٛاہ کرہوس أسۍ؟ اصلی چھُ رنُن تہِ گوٚبرٕ مٲلسٕے، دیُن تہِ گوٚبرٕ مٲلسٕے چھُ دیُن مہر۔ کوٗتاہ دی؟ یوٗتاہ طاقت آسٮ۪س۔ لچھا دیٖتن، کرورا دیٖتن، ارب دیٖتن، یوٗتاہ طاقت آسٮ۪س۔ بیٚیہِ چھس کرٕنۍ یُتھُے کوٗر گژھِ رۄخصتی، دوٚیمہِ دۄہہِ دعوت، تٔتھۍ چھِ ونان دعوتِ۔ کورِ مٲلِس چھُنہٕ کِہیٖنۍ کرُن، کورِ مٲلِس چھِ بس کوٗر دِنۍ۔ ییٚتہِ چھا خرچہٕ گژھان گوٚبرٕ مٲلِس زیادٕ کِنہٕ کورِ مٲلِس؟ اگر کورِ مٲلِس دپو، ژےٚ چھُے نہٕ کِہیٖنۍ کرُن، دپہِ، یہِ کتہِ اوٚنُتھ یہِ نوٚو دیٖنا؟ یہِ چھُ نوٚو دیٖن، یِہوٚے چھُ اصل دیٖن۔ اتھ چھی زٕے خرچہٕ خاندرس۔ اکھ چھُے وٹھل، بیٚیہِ چھُے مہر۔ دۄشوے خرچہٕ چھِ کٔمِس؟ گوٚبرٕ مٲلِس۔ ژےٚ چھے بس کوٗر دِنۍ۔ اگر ڈیٖپلی کرو سٹڈی، تیٚلہِ چھُ پۄشاک تہِ انُن گوٚبرٕ مٲلسٕے۔ یُس أمِس پۄشاک امہِ ساتہٕ لاگو، از کیٛاہ چھِ لاگان تِم؟ لہنگا وہنگا کینٛہہ تام وغیرہ، تمہِ نِش گژھِ پرہیزٕے کرُن۔ سُہ چھُ غٲرن ہٕنٛز مشابت۔ سیوٚد پٲٹھۍ گژھِ سادٕ فراک یزار لاگُن، بیٚیہِ گژھِ پٮ۪ٹھٕ سادٕ برقعہٕ ہنا دیُن، کیازِ یِم از ابیا تہٕ برقعہٕ آیہِ، تِم تہِ چھِ اٹریکٹِو، تِم چھِ فیشنیبل۔ تتھ منٛز چھُنہٕ سُہ چیٖز حٲصِل گژھان کینٛہہ یُس برقعس تہٕ ابیاہس منٛز حٲصِل گوٚژھ۔ أزِکۍ فیشنیبل ابیا چھِ اٹریکٹِو، تِم چھِ أمِس لڑکس پانس کُن مٲیِل کران، کیازِ کورٮ۪ن چھُ اللہ تعالیٰ ہن آلریڈی حسن کوٚرمُت عطا، مگر ییٚلہِ یِم وۄنۍ ٹایٹ پلو تہٕ ٹایٹ ابیا چھِ لاگان، تیٚلہِ چھِ زیادٕ لڑکہٕ یِمن کُن مٲیِل گژھان۔ اتھ کوٚر منع چُست پلو لاگنس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ سُہ سادٕ لباس گژھِ لاگُن، سُہ سادٕ برقعہٕ تہٕ ابیا گژھِ دِنٕچ کوٗشِش کرٕنۍ۔ از چھُ سٕژ باین تہِ رۄبس نِش واریاہ جواب دیُن، کیازِ تِم تہِ چھِ دۄہ کھۄتہٕ دۄہ کورٮ۪ن متعلق سُہ فیشن کران۔ اسہِ چھِ مردن سمپلی قمیض یزارا، یِمن چھِ منٛزٕ تھاوان نٔرۍ یوٚتام، منٛزٕ تھاوان یوٚتام۔ سٕژ تہِ چھِ کورٮ۪ن متعلقٕے زیادٕ فیشن انٹروڈیوس کران، کیازِ تِمن چھِ پتہ سون دُکان چھُ امے سۭتۍ زیادٕ چلن وول۔ مگر أسۍ گٔژھۍ آسٕنۍ چالاک، یِتھ پٲٹھۍ میٲنۍ موج ٲس۔ وۄنۍ آیہِ یہِ کتھ، یِتھ پٲٹھۍ میٲنۍ موج ٲس مٲلۍ سُنٛد اوٚنمُت لباس قبوٗل کران، مٲلۍ سُنٛد اوٚنمُت بوٗٹھ قبوٗل کران۔ راتھ تام اوس انان گرُک خاندار ونٛدٕ سوٗٹ، ونٛدٕ بوٗٹھ، رٮ۪تہٕ کٲلۍ سوٗٹ، رٮ۪تہٕ کٲلۍ چپٕنۍ۔ میانہِ ماجہِ اوس نہٕ تہٕ میانہِ کورِ اوس نہٕ انکار کرنٕچ گُنجٲیش، یُس رنگ خاندار انہِ ہے۔ از پوٚک زمانہٕ برونٛٹھ تہٕ از چھِ ونان سٲنۍ کوٗر، ژٕ چھُکھ سادٕ، ژےٚ تگی نہٕ میون لباس انُن، بہٕ گژھٕ پانے لال چوک اسلام آباد لباس اننہٕ خٲطرٕ، تہٕ سٕژس نِش تہِ گژھٕ بہٕ پانے، فلٲنِس نِش تہِ گژھٕ بہٕ پانے۔ تہٕ حالات چھِو تۄہہِ پتہٕے، مٲنٛزِ رٲژ دۄہ چھِ گژھان کوٗر بنگٲلِس نِش مٲنٛز لاگنہٕ خٲطرٕ۔ بنگٲلۍ چھُ تُلان از کٲشرِ کورِ پٔتۍ کِنۍ فراک تھوٚد تہٕ پتہٕ چھُ شانن تہٕ پھیٚکٮ۪ن مٲنٛز لاگان۔ موج چھِ آسان تماشہٕ وٕچھان، یا چھِ آسان بٔڑ بیٚنہِ سۭتۍ، یا چھِ آسان بیٚیہِ کانٛہہ رشتہٕ دار سۭتۍ، سۄ چھِ گژھان أمِس بیوٹی پارلر سۭتۍ، وَلہٕ بہٕ لاگناوَے ژےٚ بِہٲرِس اَتھِ مٲنٛز، بیٚیہِ کٔمِس اَتھِ؟ بنگٲلِس اَتھِ مٲنٛز۔ یہِ چھُ سانہِ غٲرتُک از جنازٕ۔ غٲرتُک از جنازٕ۔ تہٕ یہِ آیم ضمنن کتھ، رۄب دپان، کٔرِو کمٹمنٹ برابر، تیٚلہِ کریو رۄب یورٕ، یصلح لکم اعمالکم ویغفر لکم ذنوبکم۔ اکھ کرہو اعمالن اصلاح، بیٚیہِ کرہو گۄناہن مغفرت۔ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس اطاعت کرِ رۄبس، تٔمۍ سۭتۍ دی اللہ تعالیٰ بٔڑ کامیٲبی، بیٚیہِ یُس اطاعت کرِ تسٕنٛدِس رسول صلی اللہ علیہ وسلمس، تٔمۍ سۭتۍ دی بٔڑ کامیٲبی۔ مےٚ ونیاو نکاحٕکۍ چھِ ترٛےٚ مقصد، تِم کیٛاہ چھِ؟ اکھ گوٚو لتسکنوا الیہا، یہِ جورٕ دیُت تُہۍ سکوٗن خٲطرٕ رۄبن، وجعل بینکم مودہ، دوٚیِم گژھِ اللہ تعالیٰ پانہٕ ؤنۍ کرُن محبت عطا، ورحمہ، بیٚیہِ گژھِ اللہ تعالیٰ تۄہہِ پانہٕ ؤنۍ سوٗجھ بوٗجھ کرُن عطا۔ کٔرنیو یِم ترٛٮ۪شوَے نعمژٕ عطا، کٔرنیو محبتٕچ زندگی عطا، اسوٕنۍ تہٕ خۄشحال زندگی عطا، کٔرنیو دۄشوٕنی خاندانن میچھر عطا، کٔرنیو دۄشوٕنی خاندانن زیچھر عطا، کٔرنیو دۄشوٕنی خاندانن کامیٲبی عطا، کامرٲنی عطا۔ یِمن دۄشوٕنی گوٚبرن کٔرِن ہمیشہِ زندگی ہُنٛد سُکھ نصیٖب، دُکھ نِش دِنکھ نجات، تکالیفو، مصٲیبو تہٕ مُشکِلاتو نِش دِنکھ نجات۔ یِم کورِ بالغ ییٚمہِ علاقہٕ چہِ میانہِ تہٕ تُہنٛزٕ، تِمن تہِ کٔرِن ڈیکہٕ پوٗرٮ۪ر عطا، نیک جورٕ کٔرنکھ عطا۔ یِم وُنیُک تام بانِکاہ، تِمن تہِ کٔرِن ڈیکہٕ پوٗرٮ۪ر عطا۔ یِم بے اولاد، تِمن کٔرِن اولادِ صالح عطا۔ ییٚمِس انشا کورِ تہٕ فیضان گوٚبرس یِم تہِ اولاد آسن مقدرس تھٲمٕتۍ رۄبن، تِم کٔرنکھ صالح تہٕ پرہیزگار عطا۔ رب العالمین کٔرِن یِمن میانٮ۪ن گوٚبرن، یِم بے روزگار، یِمن کٔرِن رُت روزگار عطا۔ یہِ مسجد بناون والٮ۪ن، تہٕ مےٚ چھِ الحمدللہ ییٚمہِ مسجد ہٕنٛز تاریخ معلوم، کِتھ پٲٹھۍ بنے، کِتھ پٲٹھۍ کوٚر امہِ خٲطرٕ مشور، کِتھ پٲٹھۍ کوٚر الحمدللہ رۄبن پنٕنۍ تائید و نصرت۔ یِم از چھِ یتھ منٛز نماز پرن وٲلۍ، یتھ رۄپیہِ 10 دِنہٕ وٲلۍ، بہٕ تھاوٕ ایڈوانسس اندر گُزٲرِش کٔرِتھ، یتھ مسجد منٛز گژھِ تیٚلہِ مقصد پوٗرٕ، ییٚلہِ ییٚتہِ مستوٗراتن ہُنٛد انتظام۔ یوٚتام یِن نہٕ مستوٗراتن ہُنٛد انتظام، توٚتام چھُنہٕ مقصد پوٗرٕ۔ کیازِ بٔنِم پوٚر نِمو مُکمل کٔرِتھ، تہٕ ییٚتہِ چہِ کورِ تہٕ ماجہِ تہِ گژھِ درسِ قرآنس منٛز بیہنُک موقعہٕ میلُن، درسِ حدیثس منٛز بیہنُک موقعہٕ میلُن، کیازِ نتہٕ کرن یِم محشرس منٛز گِلہٕ اسہِ، دپن پانہٕ ٲسوٕ بوزان تہٕ اسہِ چھُنہٕ زانٛہہ تہِ تۄہہِ انتظام تھوٚومُت۔ میٲنۍ نماز لگہِ نہٕ توٚتام کُنے، میٲنۍ روزٕ لگن نہٕ توٚتام کُنے، یوٚتام نہٕ بہٕ پنٕنۍ موج تہٕ کوٗر تہِ تیار۔ نتہٕ کرنو یِم میدانِ محشرس منٛز، مرد آسہِ پننہِ عملہِ کِنۍ جنتس، أمِس گژھِ کوٗر تہٕ موج تہٕ خاندارِنۍ کھڑا۔ ییٚمِس دپ دپُس مےٚ چھُتھو ووٚنمُت زانٛہہ، ییٚمِس دپ دپُس مےٚ چھُتھو ووٚنمُت زانٛہہ۔ علامہ احسان الہی ظہیر چھُ لیکھان رحمت اللہ علیہ، أمِس مردس بنہِ عبادت گزار آسنہٕ باوجود رکاوٹ جنتس موج، کوٗر تہٕ خاندارِنۍ۔ یہِ بنٮ۪س رُکاوٹ، دَپٮ۪س، أمۍ چھُنہٕ میانہِ تعلیٖم و تربیتُک انتظام کوٚرمُت۔ تۄہہِ چھُو بہتریٖن موقعہٕ، تُہۍ چھِو یپٲرۍ پٔرۍمٕتۍ لیکھمٕتۍ۔ مےٚ چھِ ییٚتہِ کٮ۪ن نوجوانن پٮ۪ٹھ، یِم زن یپٲرۍ چھِ أسۍ گٲسہٕ پوٗر، ونہٕ پوٗر، الحمدللہ، لارم، گنج پوٗر، الحمدللہ، ییٚتِکۍ نوجوان چھِ واریاہ زیادٕ تعلیٖم یافتہٕ۔ اللہ تعالیٰ ہن چھو تۄہہِ واریاہ یٲری کٔرمٕژ، تہٕ مگر یتھ متعلق تہِ چھُ تھوڑا حساس بننٕچ کوٗشش کرٕنۍ۔ اللہ تعالیٰ دی کامیٲبی، تٔمۍ دِژ وُنیُک تام تہِ کامیٲبی، یتھ تہِ کرو پینلنگ، بۄنہٕ کنہِ تہِ بناوہوس انشاءاللہ۔ تھوڑا چھِ ہمت کرٕنۍ، کیازِ از چھِ رِچارٕج گژھان أکِس گرس کم از کم 3000، 4000 رۄپیہِ رٮ۪تس، کیازِ از چھُ بٕجن تہِ فون تہٕ بٕڑن تہِ فون۔ 4000، 5000 چھِ گژھان رِچارٕج۔ اگر صرف 1000 رۄپیہِ تھایہِ ہے مسجد خٲطرٕ رٮ۪تس، امام تہِ گژھِ آباد، مسجد تہِ گژھِ آباد، درسگاہ تہِ گژھِ آباد۔ مگر کُس تام چیٖز چھُ اسہِ، أسۍ چھِنہٕ 500 تہِ رٮ۪تس مسجد خٲطرٕ مُفتس تھاونہٕ خٲطرٕ تیار۔ ساروی کھۄتہٕ غریٖب چھِ یا سٲنۍ درسگاہ یا سانہِ مسجد، تہٕ ساروی کھۄتہٕ آباد چھِ وٕنکیٚنس، سُہ گوٚو سٲنۍ موبایل تہٕ LCD۔ یِم چھِ ساروی کھۄتہٕ آباد وٕنکیٚنس، لہذا مسجد تہِ کرہوکھ آباد تہٕ یِمن دۄشوٕنی خاندانن کٔرِن آباد پروردگار۔ یِہنٛدِ مَرِ أنِن اللہ تعالیٰ صالح تہٕ پرہیزگار۔ تۄہہِ تہٕ مےٚ کٔرِن جٲیز حاجات روا، یتھ گامس تہٕ یتھ علاقس کٔرِن عبدالآباد، یِم گُزریمٕتۍ تِمن کٔرِن قبر پُرنوٗر، لحد پُرنوٗر۔ اسہِ کٔرِن اللہ تعالیٰ پٔتِم اند سہل تہٕ آسان۔ یِہوٚے کلمہ حق تھٲیِن در زبان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ گزٲرِش کرو پننِس محترم عبدالحمید وانی صاحب ولد غلام حسن وانی صاحب، ساکن گاسی پورہ ونپو، اسلام آباد۔ اللہ تعالیٰ سٕنٛدِ یژنہٕ سۭتۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہ مُقدس سۭتۍ چھِ أسۍ انشا حمید وانی سُنٛد نفس فیضان شبیر متو ولد شبیر احمد متو، ساکن لارم گنجی پورہ، اسلام آباد سٕنٛدِس زوجیتس اندر بعوض مہر بصورت نقد و زیورات 950,000 رۄپیہِ بخشان۔ تُہۍ چھِوا پنٕنۍ ولایت حٲصِل کرنہٕ پتہٕ تہٕ شاہدینن شہادت حٲصِل کرنہٕ پتہٕ انشا حمید وانی سُنٛد نفس فیضان بشیر متو سٕنٛدِ نفسہٕ خٲطرٕ بعوض مہر مذکورہ بخشان؟ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ الحمدللہ، یِم تۄہہِ سۭتۍ زٕ گواہ، محترم طارق صٲب تہٕ محترم فردوس صٲب، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ وۄنۍ کرو پننِس گوٚبرس فیضان شبیر متو صاحب ولد شبیر احمد متو صاحب، ساکن لارم گنجی پورہ، اسلام آباد، کشمیر۔ پروردگار سٕنٛدِ یژنہٕ سۭتۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہ مُقدس سۭتۍ، ولی محترم سٕنٛدِ ولایتس سۭتۍ، شاہدینن شہادت سۭتۍ، باقی مسلمانن ہٕنٛز حٲضری اندر چھِ أسۍ انشا حمید وانی سُنٛد نفس تُہنٛدِس نفسس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا پننہِ عقدِ نکاح خٲطرٕ، نفسہٕ خٲطرٕ، زوجیت خٲطرٕ انشا حمید وانی سُنٛد نفس بعوض مہر مذکورہ قبول کران؟ تُہۍ چھِوا قبول کران؟ تُہۍ چھِوا قبول کران؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ اجمعین۔ ربنا تقبل منا انک انت السمیع العلیم وتب علینا انک انت التواب الرحیم۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔